تہِ چھُ نبی صٲبٕنۍ دۄخترِ ناز۔ گوٚو اہلِ بیت تہِ چھِ۔ حسنین کریمن تہِ چھِ زٕ شانہٕ۔ تِم چھِ صحابی تہِ، اہلِ بیت۔ تہٕ بہٕ کرٕ مختصر عرض، نبی صٲبس چھِ یِمے زیادٕ زانان، مگر یِمو لٲگۍ نہٕ ترٛکڑ نبیَس۔ نہ، نہ، یِمو زون اَسہِ یُس مقام مرتبہٕ میلیو، یہِ میلیو بطفیلِ جناب محمد رسول اللہ۔ تہٕ لہذا چھِ اَسہِ، اوے کوٚرُم عرض، اَسہِ پَزِ شُکران کَرُن، کیٛازِ فتنہٕ چھِ واریاہ۔ اَسہِ پَزِ شُکران کَرُن، أسۍ چھِ اہلِ سنت والجماعت کِس یَتھ لاینہِ پٮ۪ٹھ قٲیِم دٲیِم۔ تہٕ یَتھ پٮ۪ٹھ روزُن تہِ چھُ بڑٕ بارٕ وٕنکیٚس کِس دورس منٛز بڑٕ مُشکِل، کیٛازِ ژۄپارے چھِ فتنہٕ۔ سُنیتس پٮ۪ٹھٕے چھِ حملہٕ سٲری گژھان، یہِ تھاوُن یاد۔ سُنی عقیٖدٕ بِگاڑنٕچ کوٗشِش یِوان کرنہٕ۔ اَمے موٗجوٗب پزِ اَسہِ تھپھ کرٕنۍ پننِس یَتھ عقیٖدس، یُس اَسہِ پننیو بُزرگو دیُت، پننیو اسلافو دیُت، پننیو مشٲیخو دیُت، پننیو محدثو دیُت، پننیو مجددو دیُت، زٲنہٕ شاہ صٲبن دیُت۔ تۄہہِ چھا یہِ کُنُے؟ شاہ ہمدانن دیُت۔ ٹھیٖک چھا؟ بِلکُل صحیح۔ اتھ پٮ۪ٹھ روزُن قٲیِم دٲیِم، تہٕ اَسہِ پزِ شُکران کرُن میٖلاد مناون والٮ۪ن۔ میٖلاد دٔپِتھ کیٛاہ چھُ وۄنۍ؟ امہِ نعمتُک شُکران، امہِ نعمتٕچ ذِکِر، یۄس نعمت اَسہِ خۄدایَن دِژ بصوٗرتِ جناب محمد رسول اللہ۔ اتھ نعمتس برابر ما کانٛہہ نعمت وۄنۍ؟ تہٕ وۄنۍ ما پزِ یہِ نعمت مٔشراوٕنۍ؟ یِہے کتھ بٲو اَسہِ محدث بریلوی اعلیٰ حضرت امام احمد رضا علیہ رحمہ، دوٚپُن، جو نہ بھولا ہم فقیروں کو رضا۔ ییٚمۍ نبیَن نہٕ أسۍ زانٛہہ مٔشرٲے، وٕچھ کِژھ نعمت۔ ییٚمۍ نبیَن نہٕ أسۍ زانٛہہ مٔشرٲے۔ مول موج تہِ چھِ نعمتٕے، چھا؟ بِلکُل صحیح۔ مگر مٲلِس ماجہِ مُتعلِق چھُ یہِ واضح قرآن دَپان، یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ۔ انسان ژلہِ پننِس بٲیِس نِش، پننہِ گرٕ واجنہِ نِش، پننِس مٲلِس نِش، پننہِ ماجہِ نِش، پننٮ۪ن اولادن نِش فرار گژھِ قیامتٕکۍ دۄہ۔ فرار گژھِ، ژلہِ۔ بکار یی نہٕ، مگر نبی ییٚتہِ تہِ بکار، قبرِ منٛز تہِ بکار، قیامتٕکۍ دۄہ تہِ بکار۔ وۄنۍ کیُتھ تعلق چھُ یہِ؟ سبحان اللہ، وَن وۄنۍ مٲلِس ماجہِ کھۄتہٕ بٔڑ نعمت چھا وۄنۍ نبی؟ بلکہ سارے نعمت میلے بطفیلِ محمد رسول اللہ۔ بڑے کٔرِو دِل سے صلی اللہ علیہ۔ تہٕ وۄنۍ ییٚلہِ نبی دُنیاہَس آو تہٕ اُمت تھٲوٕن یاد، تھٲوٕن نا؟ عام چھُ تُہۍ پران مولوٗدن منٛز باقٕے، تھنہٕ پیوُن، سجدٕ ترٛووُن، دُعا منٛگان اوسُے رۄبس، یہِ چھُ حدیثن ہُنٛد ترجمہٕ۔ ییٚلہِ ہسا نبیَن تولُد سپدے تہٕ أمۍ ترٛوو سجدٕ، مگر سجدس منٛز موٚنگُن نہٕ پننہِ خٲطرٕ، دوٚپُن، خۄدایا، میٲنِس اُمتس کر مغفرت۔ وۄنۍ تھٲوٕن نا ولادتہٕ وِزِ کۄس تھٲوٕن یاد وۄنۍ؟ اُمت۔ ییٚلہِ نبی اوس عبادتن منٛز آسان، گفن غارن منٛز، خلوتن جلوتن منٛز تہٕ یاد اُمت، یاد اُمت۔ رۄب دوٚپُن، حریص علیکم۔ بِلکُل صحیح۔ یہِ نبی چھُ حریص تُہنٛدِ خٲطرٕ۔ حریص چھُ درٛامُت حرص منٛز، حرص گوٚو طمع، حرص گٔے خٲر خٲہی۔ دَپان، أمِس نبیَس چھُنہٕ کُنیُک طمع، بس چھُس طمع میٲنِس اُمتس گوٚژھ مغفرت گژھُن۔ تُہۍ چھِو حظ مے کُن سٲری؟ محدث بریلوی دَپان، اے، سمجھو نا، أمِس کۭژاہ شفقت چھے چٲنۍ۔ دَپان، رۄب چھُے دَپان، أمۍ ییٚلہِ تہِ مےٚ موٚنگ، نہ موٚنگُن عیال خٲطرٕ، نہ موٚنگُن پننہِ خٲطرٕ۔ أمۍ ییٚلہِ موٚنگ، تیٚلہِ موٚنگُن اُمت خٲطرَے ہوت۔ یہِ کۭژاہ شفقت چھِ وۄنۍ نبی پاک۔ ییٚلہِ یہِ نبی آو، تیٚلہِ تہِ اُمت یاد۔ ییٚلہِ یہِ نبی معراجس کھوٚت تہٕ اُمت یاد۔ ییٚلہِ نبی پاک صلی اللہ علیہ وسلمس دوٚپ خۄدایَن، منٛگ خاص کیٛاہ گژھِ؟ اُمت یاد۔ حضوٗرو فرموو پانے، پرٛٮ۪تھ کٲنٛسہِ نبیَس آیہِ کینٛہہ دُعا دِنہٕ، خصوٗصیت، مٔنٛگِو یہِ، مٔنٛگِو تہِ دِمہو۔ حضرت تۄہہِ؟ دوٚپُن، مےٚ تہِ آو دِنہٕ۔ اچھا تۄہہِ؟ دوٚپُن، ساری نبیو خرچو سُہ دُعا۔ تِمن یہِ منٛگُن اوس، تِمو موٚنگ۔ ٹاٹھۍ نبی ژےٚ؟ دوٚپُن، مےٚ تھوٚو ٲخرت خٲطرٕ، قیامت خٲطرٕ، اُمت کہِ شفاعت خٲطرٕ۔ تیٚلہِ سا وَن وۄنۍ کوتاہ شفیق چھُ یہِ نبی۔ اَوَے چھُ دَپان اعلیٰ حضرت، چھِ جو نہ بھولا ہم فقیروں کو رضا۔ سارنٕے آسہِ قیامتُک دۄہ نفسی، نفسی، نفسی۔ نبی ہوت آسہِ اَکَے وٲحد ذات یُس کرنہٕ آسہِ اُمتی، اُمتی، اُمتی۔ دپ ہر وقت چھُ اَسہِ نبی شفیق، شفیق یاد، شفقت، محبت یاد۔ جو نہ بھولا ہم فقیروں کو رضا، جو نہ بھولا ہم فقیروں کو رضا، یاد اس کی اپنی عادت کیجیے۔ دپان ییٚمۍ نبیَن نہٕ أسۍ زانٛہہ مٔشرٲے، تٔمۍ سٕنٛز ذِکر بنٲیِو پنُن عادت۔ عادت گوٚو، عادتہٕ بغٲر چھُ انسان گژھان بے چین۔ اگر کٲنٛسہِ کینٛہہ عادت چھُ آسان، اگر نہٕ أمِس عادت انجام آو کُنہِ دۄہ، وۄنۍ چھُنہ بے قرار گژھان۔ دپان چھُ نبی صٲبٕنۍ ذِکر بناو پنُن عادت۔ یعنی امہِ ذِکرِ بغٲر گژھِ نہٕ قرارا یُن۔ خدا کٔرِن اَسہِ تِمنٕے عاشقن منٛز دٲخل، بِلکُل صحیح۔ یِمن نبی سٕنٛدِ ذِکرِ بغٲر بے چینی گژھِ، بے آرٲمی گژھِ، کیازِ کارس بنان چھِ یٲری۔